يا لغتي عربية حسبي من أنك منطقي وبياني. رب العالمين، الصلاة والسلام على رسوله الأمين وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين وبعد. دروس اللغة العربية لغير الناطقين بها للدكتور فعبد الرحيم حفظه الله تعالى الجزء الأول، ونحن وصلنا إلى رقم 66 صفحة، 66 صفحة. أخرج صفحة 66، 66، ما معنى هذا؟ 66، 60 شهر، 66. ستة وستون، ٹھیک. تو اتھ درسس منز کیا اس پر قاعدہ کیا اس اتھ منز اس شباش اتھ منز حوار حوار چلا کمن دون درمیان، سوات بھی ایکس لڑکی درمیان چلا حوار، اور وش اس تم چ ایکسرسائز پر اتھ منز وایتی اس کتے مو پتمی پھر پر اس کس ایکسرسائز شباش ہاں هل أنتم موجودون؟ هل أنتم موجودون في هذا الدرس؟ نا سوريم شبارين بود سوريم كودي سو سوريم سوريم تمرين چه؟ تمرين رابع، تمرين رابع سوريم تمرين كس پر تويمز؟ تأمل ما يلي جلست الطالبة، جلست الطالبة تو دیان یو کر سوری بورڈس کن تورس لغتن عربية عشرة. یُس اَسہِ تمرین چھِنا یَتھ جایہِ بیان کٔرمٕژ یِمو، اَتھ جایہِ چھِ اَسہِ اَکھ اَہم قٲیدٕ اَکھ، وٕچھِو تُہۍ، تھٲیِو دھیان، سٲری تھٲیِو دھیان یوکُن. جلست الطالبة، بیٛاکھ ہیوٗ کیٛاہ چھُ؟ جلست الطالبة. کتھ چھنہٕ کرٕنۍ، کتھ کرِ نہٕ کٕہٕنۍ درمیانس منٛز، ٹھیٖک چھا؟ سٲری تھٲیِو دھیان یوکُن. مل فرقو بین حاضل حاضِ ہل جملتین، من من کُم یجیٖب، یہِ چھا ہمیشہ، یہِ چھا ہمیشہ یہِ روٗل؟ التِقایی ساکِنَن چھِ واریاہ پھِرِ گژھان اَسہِ، یہِ چھُنہٕ ضروٗری ہمیشہ یہِ قایدہ، عموٗمی قایدہ چھِ یہِ، ضروٗری چھُنہٕ، کُنہِ جایہِ چھِ یِوان زبر تہِ دِنہٕ، ٹھیٖک چھا، فتح تہِ یِوان کُنہِ جایہِ دِنہٕ، تھٲیِو دِوان سٲری یوکُن. اچھا، یُس یہِ جلست چھِ یہِ کیٛاہ چھُ، کُس وَنہِ تۄہہِ منٛز جلست کیٛاہ چھِ یَتھ جایہِ؟ یہِ چھا اِسم، یہِ چھا فعل، کِنہٕ یہِ چھِ حرف؟ کُس وَنان چھِ فعل؟ عرفا یدک، اکھ زٕ ترٛےٚ ژور پانٛژھ شےٚ سَتھ. اچھا، یہِ کُس فعلُک کُس ہیوٗ سیگ چھُ یہِ محترم، کُس ہیوٗ سیگ چھُ یہِ فعلُک؟ غایب، اوٚنٛگٕج گژھیٛا یوکُن کِنہٕ یوکُن؟ یِتھ پٲٹھۍ وَنو أسۍ جلا ست. اچھا، اَمیُک مُذکر کیٛاہ چھُ؟ جلسا، جلسا، جلست، جلسا، جلست. یُس یَتھ تاش چھُنا پٔتۍ کِنۍ، اَتھ تاس کیٛاہ چھِ أسۍ وَنان؟ اَتھ تاس چھِ أسۍ وَنان اَسنت، اَتھ چھِ أسۍ وَنان تا اُت تانیٖس، کیٛاہ چھِ وَنان تا اُت تانیٖس، مطلب کیٛاہ گوٚو؟ مُعنس کی تا تانیٖس، مطلب کیٛاہ گوٚو؟ مطلب گوٚو اَمہِ ذٔریعہِ چھِ فرق گژھان مُذکرس تہٕ
مؤنثس درمیان مذکر مذکر کیا چھ امیک ورڈ جلسہ مذکر مؤنث جلسہ ٹھیک یلی سے پران چھ یت جائے اگر کن جائے جملہ سندری مثال کے طور پر اس چھ وچھا جلا ست یور کیا چھ ات طالبہ جلسہ ات طالبہ فلال از ذ جزم وچھو یت پر تہ چھ جزم لامس پر تہ چھ جزم چھنا دون جائن جزم ات چھ اس ونا عربی پٹھ التقاء الساکنین ساکنین التقاء الساکنین ضمیر کت گو سان ہو مائک میں بس ہوچھنا سے پائی کت کن بند کرون نیران جلدی التقاء الساکنین ساکن چھو تے پائی کچھ ونا ساکن عرفان صاحب ساکن یت پیٹ سکون ہے جزم چھ اردو اس میں استعمال کرنا سکون یت لفظ اس پیٹ یت حرف اس پیٹ یت کت پیٹ چھ سکون تا اس پیٹ گو ات ونو اس تا ساکن گو اس چھ ونا یہ گو اکھ ساکن یپر کیا چھ لام اس پیٹ ساکن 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 ساکنین ساکن ساکن گئی ز ساکن مطلب گو یل ز ساکن حرف پانوی التقا کرن ملاقات کرن یل ز ساکن حرف پانوی ملاقات کرن تجہ کیش رول یس گڈنک ساکن وول آسان چھ عمومی طور ہمیشہ نہ کی عمومی طور یس زن گڈنک ساکن وول چھ آسان اش رٹا کسرا رپیٹ کریو یل ز ساکنین ملاقات چھ ز ساکنین ملاقات چھ گڈنک ساکن چھ تبدیل گسا کتھ مز کسرا آسان ہمیشہ عمومی طور اکثر چھ ای یوان وچھنہ مگر کن سات چھ زبری مز تہ گسان تبدیل مگر اکثر چھ یوان سمجھ چھوا ترا مثال دمو تہ وہ زبری ہنز مثال دمو نہ بہ تہ قرآنس اندر چھ اس وچھان سور اکھ آخری سور چھ قرآن کریمک سورہ ناس تتھ مز اس آیت چھ نہ آخرس پیٹھ آمٕژ اصلی چھ لفظ من الجنہ وچھو یور چھ لامس پیٹھ سکون یور چھ نونس پیٹھ سکون رلے ز سکون ول رلے نہ ز ساکن ات کیا گژھ رول کیا اس کسرا دیو مگر اس کیا پرا اس پرا فتحہ گو توے ووںمو مے یہ چھنہ ہمیشگی ہند قاعدہ اکثر چھ یہے رول مگر کن سات چھ ات ایکسپشنز دی ایکسپشنز مطلب گو کن سات چھ زبر تہ ٹھیک چھا جیسے مینل جنتی ونس اچھا سمجھ تروا رول گو یل ز ساکن پانوی التقا کران چھ ملاقات کران چھ گڈنک ساکن وول آسان چھ سہ چھ گسان زیر مز تبدیل توے پورا سی ات جائے جلسا تہ طالبتو جلسا تہ طالبہ بہرحال یہ اکھ رسم الخط قٲعدٕ یہ چھنہٕ کانٛہہ تیُتھ خطرناک قٲعدٕ رسم الخط مطلب گوٚو یُس عربی لِکھاوٹ وغیرہ چھِ اتھ منٛز چھِ یہِ اکھ رولا اکھ پٔکِو اہن حظ پٔکِو پھِرِو وۄنۍ تُہۍ برونٛہہ کُن بیٛاکھ اکھ یہِ حظ تمریٖن چھِ اَسہِ یتھ جایہِ پٔرِو شباش اِقرا اِل پوٚرُو نہ اَتہِ تہِ غلط تۄہہِ اوسوٕ فِلحال أتی مشق اَمِچ اِقرا أسۍ کیاہ پَران اِک قرآنَس منٛز کیٛاہ چھِ اِک را حمزاہَس پٮ۪ٹھ کیٛاہ چھِ سکوٗن مٔشرٲیِو جزم سُہ گوٚو اردوٗوَس منٛز حمزاہَس پٮ۪ٹھ کیٛاہ چھِ سکوٗن اچھا یورٕ کیٛاہ چھِ لامَس پٮ۪ٹھ سکوٗن رَلے نہ زٕ سکوٗن التقاء الساکنین گۄڈنیُک سکوٗن کوٚت گژھِ وٕ کسراہَس منٛز تبدیٖل اِقرا اِل اِقرا اِل جُمالل آتیتا اِقرا اِل جُمالل آتیتا تلہٕ حظ پٔرِو گۄڈنیُک جُملہٕ مطلب گۄڈنیُک پٔرِو یہِ چھا مِن کِنہٕ یہِ چھِ بیٚیہِ کانٛہہ لفظ تُہۍ کیٛازِ دوٗر بِہِتھ برونٛہہ کَنہِ برونٛہہ کَنہِ مےٚ چھُ تۄہہِ سۭتۍ محبت یہِ چھا مِن کِنہٕ یہِ چھِ من یہِ چھا مِن کِنہٕ یہِ چھِ من اچھا یہِ چھُ من منَس پٮ۪ٹھ چھا پٔتۍ کِنۍ سکوٗن کِنہٕ نہ سکوٗن چھُسا کوٚر تہ بنٛد نہ نٮ۪بر گژھِ منَس پٮ۪ٹھ کیٛاہ چھُ نیر رحم رۄبن منَس پٮ۪ٹھ کیٛاہ چھُ
مانس پٮ۪ٹھ چھُ سکوٗن، یور چھِ لامَس پٮ۪ٹھ سکوٗن، گژھِ زٕ جمع، گۄڈنیُک سکوٗن کوٚت گژھِ؟ پٕلَس پٔرِو مانِل فتح، مانِل ما مانا فتح، نوجوان لڑکا کِنہٕ لڑکی؟ اگر لڑکی آسہِ، اگر لڑکی آسہِ تیٚلہِ گوٚو الفتاتو، تیٚلہِ کیٛاہ گوٚو الفتاتو، یہِ چھِ لڑکا، مانِل فتح، مانِل فتح. مانِ الفتح مانِ الفتح پتہٕ کیٛاہ چھِ وَنان یہِ؟ مانِ الفتح الذی خرج من، تلس کُس پَرِ من؟ منل چھا یہِ؟ منل کَتہِ چھِ؟ من باے، من باے، من باے تہِ، کیٛازِ من چھُ حرفو جر، من باے تہِ کل آ نہ، تلس پٔرِو جواب، وٕنہِ تہِ چھُوا پَران ہوا اِبنو، ہو وابنو، ہو وابنو اَمی، ہو وابنو اَمی، ہو وابنو محترم برونٛہہ کَنہِ دوٚپ گۄڈنِکِس صفٕچ برکت آسان، ہُوبنو اَمی، ہُوبنو اَمی، اَتھ کُس کَرِ سوالَس ترجم اِلل کشمیٖری؟ اَتھ کٔرِو کٲشِر پٲٹھۍ ترجم، یہِ کَتہِ چھُ کُس؟ اللہ زی چھِنہ سۭتۍ، ہُہ نفر کُس چھُ یُس درٛاو؟ سُہ نفر کُس چھُ یُس درٛاو؟ سُہ نفر کُس چھُ یُس درٛاو؟ پنٛنہِ گَرِ پٮ۪ٹھ، مین بایتی کا اَفن، مین بایتی کا، چانہِ گَرِ پٮ۪ٹھ وٕنۍ، سُہ نفر کُس چھُ یُس درٛاو چانہِ گَرِ پٮ۪ٹھ وٕنۍ؟ ہُہ وَبنو اَمی، کٲشِر پٲٹھۍ سُہ چھُ میٲنِس پیٚترٕ سُنٛد نیٚچوٗ، پیٚتٕر بوے، سُہ چھُ میٲنِس پیٚترٕ سُنٛد نیٚچوٗ. ترج من مِن کُم الزی ترج جما حاض ہیل عبارا بِل لُگا تِل اِنچلیزیا، من مِن کُم سر رحم کرز بنٛدی، ہُہ کٔرِو بنٛد، ہُہ یہِ روزِ توتہِ یَلے، ہُہ کَرٕز بنٛد، ہُہ سُچ، اچھا ؤنِو، ہُہ اِز دیٹ پٔرسَن، ٹھیٖک، ہی اِز ماے کَزٕن، ہی اِز ماے کَزٕن برٛدَر، ٹھیٖک، احسنت. من منکم الذی ترجم هذه العبارة باللغة الأردنية، کیٛاہ چھِ آسان؟ وہ نوجوان کون ہے جو نکلا آپ کے گھر سے اس وقت، وہ میرے چچا کا، وہ میرا چچرا بھائی ہے، ٹھیٖک ہے، ٹھیٖک. وٕچھو اَتھ منٛز آو اَکھ لفظ استعمال کَرنہٕ الذی، تَتھ آو بۄن کَنۍ ترٛاونہٕ، تَتھ کیٛاہ کوٚرُکھ بۄن کَنۍ اَنڈَر لاین، ٹھیٖک چھا؟ یہِ الذی کیٛاہ چھُ؟ نحنو قرأنا فی الدرس السابق، اَسہِ چھُ یہِ پوٚرمُت چھُنا، یہِ کیٛاہ چھُ؟ اسم موصول، اور اسم موصول، موصولٕچ کٲم کیٛاہ چھِ آسان؟ فی اللغت الانجلیزیہ ماذا نقول هذا، کنجکشن، کن، یہِ چھُ دۄن جُملن پانہٕ ؤنۍ واڈ دِوان، اور اَمِچ کیٛاہ کٲم چھِ آسان؟ یُس گۄڈنیُک جُملہٕ آسان چھُ سُہ چھُ آسان اِنکَمپٕلیٖٹ، اور یُس اَمہِ پَتُک آسان چھُ یہِ چھِ تَمِچ وضاحت کَران بیان، یُس یہِ وضاحت آسان چھِ تَتھ کیٛاہ چھِ أسۍ وَنان؟ صِلَت الموصول، واضح، پٔکِو حظ. گوٚو یَتھ منٛز کیٛاہ تعارُف دیُت اَسہِ أمۍ؟ الزی چھِ گژھان مُذکر خٲطرٕ استعمال، اللہ تی چھِ گژھان مُؤنَس خٲطرٕ استعمال، پٔکِو، پٔرِو بیٛاکھ جلدی،
من الفتاة التي خرجت من بيتك الآن يا محمد هي بنت خالتي هي بنت خالتي كريو ترجم و نوجوان لڑکی وچھو ام ہمس کیا اون ام نا اس موصول کیا اونس یمس کیا اونن لماذا لانها مؤنثه لانها مؤنثه ٹھیک چھا کچھی نبر کیز رہا واس ولا لگ اس اسا کھوج تا وے وہ نوجوان لڑکی وہ وس خوش گسا یور بس گوسا خوشک وہ نوجوان لڑکی کون ہے جو نکلی تمہارے گھر سے اس وقت اے محمد جواب کیا شیما ہاں وہ میری وہ میرے نہ مامتر بن کا چھی یہ خالتی وہ میری مسیری بہن ہے وہ میری مسیری بہن ہے تھا تھا کر بندی مضمون کر بندی کچھ چلا یہ اچھا تمہ پت لمن المفتاح لمن المفتاح الذي ہاں کت مو کرو درمیان مس کی تیل کیا فائدہ کلاس لمن المفتاح الذي على المكتب یعنی وہ چابی کس کی ہیں جو مکتب پر ہیں ہوا لل مدرس بیاک لمن الساعة التي على السرير وہ گھڑی کس کی ہیں جو میز پر ہیں ہی علی زوج اختی وہ میری بہن کے شوہر کی ہیں وہ میری بہن کے شوہر تمس کیا ونو اس بہنو اس کیا ونو فی اللغت الانجلیزیہ برادر ان لا ٹھیک پکیو سیم جملہ پڑھو سمجھ تروا یہ تمرین کتھ متعلق اس یہ مشق کتھ متعلق اسم موصول مذکر خطر الذی مونس خطر التی پکیو ام پتہ ونان صاحب کتاب اس دبا اکمل الجمل الاتیہ بوضع اسم موصول مناسب الذی التی فی الفراغ وہ کرنا اسی مشق اور یہ تھی پان کرن عملی طور دبا ان وال جملہ کرو مکمل اور ات مز تھو سی مگر مناسب مطلب ما معنی مناسب سوٹیبل اسم موصول تھو سی تھی امن ڈیس جائن اندر اخ الذی بیاکھ التی گنک جملہ کیا الکتاب ڈیش المکتبی للمدرس ات کیا شب الذی لماذا لان لفظ الکتاب یدل علی المذکر لان لفظ الکتاب یدل علی المذکر لفظ کتاب کتھ پہ دلالت کر مذکرس پہ اسی لیے ات کس موصول الذی شباش پکو بیاکھ القلم الڈیش فی حقیبتی مقصور قلم ڈیش میرے بیگ میں ٹوٹا ہوا ہے الذي التي لماذا لان لفظ القلم يدل على المذكر تھوڑا کرو الفاظ استعمال پکو تریم السياره ڈیش خرجت من المستشفى الان للطبيب الجديد وہ گاڑی جو نکلی اس وقت ہاسپٹل سے وہ نئے ڈاکٹر کی ہیں لماذا انتم تستعملون التي على الفراغ في الفراغ لان لفظ السياره تدل على المؤنث احسنتم القلب الداش في الحقيبه مريض لماذا لان لفظ القلب الذي تدل عفوا يدل على المذكر شباش الفتى داش خرج من المسجد الان ابن المؤذن ٹھیک وہ نوجوان لڑکا جو نکلا مسجد سے اس وقت مؤذن کا بیٹا ہے ٹھیک پکیو
تلك البطة تلك البطة ما معنى بطة؟ هي مؤنث هي مؤنث اكي مؤنث مؤنث البطخ بطخ ٹھیک چھا تمپت البيت الجديد البيت الجديد يا رفيق البيت الجديد ها احسنت وبعده اسم موصول الذي لماذا لان لفظ البيت الذي يدل على المذكر احسنت ترجم هذه العباره باللغه الاردنيه كامله البيت نعم وہ نیا گھر جو روڈ پر ہے وہ وزیر کا ہے ٹھیک تم پت الدرسو ہاں الذي بعد هذا الدرس سهل جدا الدرسو اگر اسے متعلق مانو الدرسو ہاں الذي بعد هذا الدرس سهل جدا ام صعب جدا صعب او سهل سهل احسنت پکو من الفتاة جلست امام المدرسة کون ہے وہ نوجوان لڑکی الذي التي التي جلست امام المدرسة جو استانی کے سامنے کھڑی ہے کھڑی نہیں کیا بیٹھی ہے هي طالبة من ماليزيا ماليزيا ما معنى ماليزيا ماليزيا احسنتم هي وہ ملیشیا سے طالب علم ہے پکیو سے اتلك الحقيبة داش تحت المكتب لك يا خالد كيس التي لماذا لأن لفظ الحقيبة تدل على المؤنث أحسنتم لا هي لصديقي محمد نہیں وہ میرے دوست محمد کی ہیں اتھ کر جو تو یہ فیل پنی جائے انشاءاللہ امین تو چیک کرنا پکیو سے الکلمات الجدیدہ یت لسنس اندر یم زن نئی کلمات آئی اس کیا کیا اس ال ال الام ما معنی ام عربی پٹھ ونیو اخل ما معنی اخل اب انکل چاچا لکھنا وہ بہت آسان الفاظ اندر یاد جائے وچھو سے تھوئے دان گونت آو اس الام ٹھیک چھا گۄڈنٮ۪تھ آو اَسہِ الامو ٹھیٖک چھا یُس یہِ ام چھُنا أمِس کیٛاہ وَنو أسۍ اخُل ابی اخُل اخُل ابی ما مانا اخُل ابی باب کاہ احسنت باب کاہ باب کاہ بایی ال اچھا یُس وہ مٲلۍ سٕنٛز بیٚنہِ چھِ تٔمِس کیٛاہ وَنو تٔمِس کیٛاہ وَنو الامو الامتو ال عمتو أمس كيف لكو ها أحسنت أمس لكو إس أختل أختل أبي أختل أبي تيك وش هاس موج ماج هند بوي ماج هند بوي تمس كيف شو اسمنا الخال الخالو ال الخالو إكيم سند بوي شو أمس هكو إس لكت أخل أمي أخل أتي واوا هتينا ياتي وزدوا ياتي أقولي أخل ياتي بين أخل أم تيكشا أشا ماج هنز بين تمس كيا وانو الخالة الخالة ال خالتو یہ کٔمۍ سٕنٛز بیٚنہِ گٔے أمِس کیٛاہ لیکھِو تُہۍ اوختُل لیکھِوُس کیٛاہ لیکھِوُس اوختُل اُمی اوختُل اُمی اور سٲنِس معاشرَس اَندَر ییٚلہِ أسۍ وٕچھان چھِ ییٚلہِ أسۍ ییٚتہِ وٕچھو ماس تٔمِس چھِ وَنان خالہ خال چھا سُہ وَنان کیٛاہ چھِ وَنان یہِ گٔے میٛٲنۍ خالہ
حالانکہ لفظ کیا عربی پٲٹھۍ اصلی چھِ تیم اصلی چھِ تِتھے کٔنۍ گژھان استعمال، مگر پتہٕ ییٚلہِ أسۍ وٕچھان چھِ ییٚلہِ پتہٕ ونان کیاہ چھُ خالی، بیاکھ لفظ چھُ گژھان استعمال خالی، کیاہ چھِ ونان خالی بل عربیہ مانا حظ میرا مامو خالی میرا مامو، اچھا خالتی میری ماسی، تیٚلہِ وَنہِ یِتھ پٲٹھۍ خالتی خالتی، گوٚو خالتی گوٚو میری ماسی، خالی گوٚو نہٕ میری ماسی، خالی گوٚو میون مام، اَسہِ پَزِ اَتھ تھوڑا تصحیح کَرٕنۍ، اَسہِ طالبہِ علمَن عام لُکھ چھِ کَران ہُتھ کٔنۍ استعمال، اَسہِ پَزِ تصحیح کَرٕنۍ، ٹھیٖک چھا، پٔکِو حظ. اچھا تمہِ پَتہٕ چھِ اَسہِ لفظ یَتھ جایہِ کَتہِ سعیدی، کَتہِ حظ تُہۍ چھُوا سعیدی آمُت، سعیدی کیٛاہ چھُ لیوٚکھمُت أمِتھ، سید کٔمِس وَنان، سید یِم پیٖر خانٛدانَس سۭتۍ تعلُق آسان تھاوان، سید کٔمِس وَنان، سید مطلب گوٚو سَر، عربی پٲٹھۍ چھِ سردار یُس آسہِ زُٹھ یُس آسہِ تٔمِس چھِ وَنان سید، ٹھیٖک چھا، آ تہٕ بیٛاکھ کیٛاہ چھُ اَتھ منٛز آمُت لفظ، آ سُہ گوٚو پَتہٕ مونَس خٲطرٕ، تمہِ پَتہٕ مُستشفل ولادہ، مُستشفل زَجہِ خان ہاسپِٹل، زَجہِ خان ہاسپِٹل مطلب کیٛاہ گوٚو بَچہِ ییٚتہِ بَچہِ زٮ۪وان چھِ، ٹھیٖک چھا، مُستشفل ولادہ یعنی بَچوں کے پیدا ہونے کا ہاسپِٹل، ٹھیٖک، مےٚ چھِ یَتھ منٛز بیٛاکھ اَکھ لفظ اوٚنمُت یَتھ ہیٚچھ بٕکہِ منٛز الفلاح، فلاح معنی کیٛاہ گوٚو کِسان، أمِس کیٛازِ وَنان فلاح، احسنت، ٹھیٖک، اَسہِ چھُ وۄنۍ اوٚڑ گٲنٛٹہٕ حضرات، اِسلیے روٗزِو تُہۍ چاکو چوبنٛد، ہاں اگر کٲنٛسہِ وضوٗ وغیرہ آسہِ کَرُن سُہ ہیٚکہِ آسٲنی سان نیٖرِتھ، کٕہٕنۍ پَرواے چھُنہٕ، ترٛیش آسہِ چیٚنۍ ترٛیش تہِ چھِ اٮ۪ویلیبٕل بۄن کَنۍ، مگر کلاسَس منٛز گژھِ نہٕ سُستی یِنۍ، آ پٔکِو، وٕچھ اَسہِ لیسَن نمبر یَتھ جایہِ الدرسُ الثالثُ الثالثة عشرة، الدرسُ الثالثة عشرة، سۄ چھِ اَمہِ پَتہٕ الدرسُ الثالثة عشرة، کٔژِم لیسَن چھِ یہِ، کٔرِو گۄڈنٮ۪تھٕے الحمدُاللہ بِنعمتِہِ تَتِمُ الصالحات، یہِ کَتھ پٮ۪ٹھ کوٚروُ تۄہہِ یہِ حمُد، اَسہِ مۄکلٲے 10 لیسَن پٔرِتھ، اور یہِ چھُ رۄب سُنٛد فضل کہِ تُہۍ چھُو ہٮ۪کان، تۄہہِ نِش گوٚو اَکھ سُہ مَلاقہ حٲصِل یِمَن ترٛٮ۪ن یا ژورَن رٮ۪تَن منٛز تُہۍ چھُو ہٮ۪کان وۄنۍ عبارت تھوڑا سَمجِتھ، عبارت الفا زَبر زیر اورٕ یور، یہِ چھُ رۄب سُنٛد فضل، چھا ٹھیٖک، اَتھ پٮ۪ٹھ پَزیو تۄہہِ سٮ۪ٹھاہ زیادٕ شُکُر کَرُن اللہ تعالیٰ ہَس، پٔکِو، یُس اَسہِ وٕچھنا یَتھ جایہِ لیسَن اَتھ منٛز یی وۄنۍ کَمیُک تذکِر، اَتھ منٛز یی اَسہِ ڈٮ۪رٮ۪کٹ وۄنۍ گۄڈٕ گوٚو واحِد وۄنۍ یی جَمہُک تذکِر، ما مانا جمع بِل لُغَتِل اِنچِلیٖزِیا، اَسَنت مور دٮ۪ن، تَتہِ گوٚو مور دٮ۪ن وَن، ییٚتہِ کیٛاہ چھُ، ییٚتہِ گوٚو مور دٮ۪ن ٹوٗ، عربی زبانہِ منٛز چھُنہٕ مور دٮ۪ن وَن، ییٚتہِ چھُ مور دٮ۪ن ٹوٗ، کیٛازِکہِ ٹوٗ خٲطرٕ چھِ الگ لفظ گژھان استعمال، یِم زٕ چھِنہٕ آسان ڈِوَل، ییٚتہِ چھِ عربی یَس منٛز أسۍ دۄن خٲطرٕ الگ لفظ کَران استعمال سِوایہِ عربی زبانہِ اَندَر، باقیَن زبانَن منٛز چھُنہٕ یہِ روٗل، آ تَتھ چھِ وَنان مُصنّ، اَسہِ فِلحال چھِ اَسہِ یَتھ کِتابہِ منٛز پَرُن یہِ حظ اَفَن، یَتھ دَرسَس منٛز چھِ اَسہِ پَرُن آز قٲیدٕ، سُہ گوٚو جَمہُک قٲیدٕ چھِ اَسہِ پَرُن، ٹھیٖک چھا، کیٛاہ چھُ پَرُن، جَمہُک قٲیدٕ، ٹھیٖک، نہٕ وٕچھزیو پنٛنٮ۪ن بُکَن کُن نہٕ پنٛنٮ۪ن نوٹ بُکَن کُن، صرف وٕچھزیو بوڈَس کُن، اُن ضروٗ اِلا صبوٗرا، فقط اُن ضروٗ اِلا صبوٗرا، تۄہہِ یِن کینٛہہ سوال کَرنہٕ اور تُہۍ دِیِو تَتھ جواب، ٹھیٖک چھا، بہٕ لیکھٕ کینٛہہ چیٖز، ٹھیٖک چھا، بہٕ لیکھٕ کینٛہہ چیٖز یَتھ پٮ۪ٹھ اور تُہۍ دِیِو اِنشاء اللہ جواب تَتھ، وٕچھو اسما الاشارا، اللہ اسما الاشارا التی قرأتم، التی قرأتم فی الدرس السابق، ؤنۍ تو تہِ یا ماضی وغیرہ، تہٕ ما ہِیا اسما الاشارا، اسما الاشارا، گۄڈنٮ۪تھ ووٚنوُ تۄہہِ حضرات ہازا ہاذِہی تِلکا، یہِ ڈایریکٹ ذالِکا تِلکا، فِلحال پٔرۍ نا ییٚتی اَسہِ، أسۍ چھِنہٕ فِلحال ہُتھ کٔنۍ پَکان، أسۍ چھِ صاحبِ کِتابہِ سٕنٛدۍ پیٹٲرن حِساب وٕچھان، نَتہٕ چھِ اَسہِ شاید جمع تہِ وٕچھمٕتۍ تَمِکۍ یا مُصنّ تہِ وٕچھمُت شاید، چھِنہ، تھٲیِو دیان، اچھا ہازانی، ہازانی یِم زٕ
ہازانی اللفظانی یم زن یم زٕ لفظ چھِ یِم کَتھ خٲطرٕ چھِ أسۍ استعمال کَران؟ مےٚ ؤنِو یِتھ کٔنۍ مےٚ پَرنو تۄہہِ، یَتھ کیٛاہ لیوٚکھ اَسہِ؟ یَتھ لیوٚکھ اَسہِ اِسم الاشارا، کٕہٕنۍ وٕچھ نہٕ پنٛنہِ بٕکۍ کُن نہٕ پنٛنہِ کاپی کُن، صرف بوڈَس کُن، اِسم الاشارا، ٹھیٖک؟ یَتھ کیٛاہ لیکھو تیٚلہِ أسۍ؟ سیم اِسم الاشارا، ٹھیٖک؟ یَتھ تہِ کیٛاہ لیکھو؟ اِسم الاشارا. یَتھ تہِ کیٛاہ لیکھو؟ گوٚو یِم سٲری کیٛاہ چھِ؟ اِسم الاشارا. ما مانا اِسم الاشارا فِل لُگا ڈِمانسٹریٹِو پرٛوناوُن، ڈِمانسٹریٹِو ما ہِیا کَمہِ خٲطرٕ چھِ یِم یوٗز گژھان؟ ڈِمانسٹریٹِو پرٛوناوُن گوٚو کیٛاہ؟ پویِنٛٹ آوُٹ، کانٛہہ چیٖز پویِنٛٹ آوُٹ کَرنہٕ خٲطرٕ، مِثال دِس، دیٹ، دوز، دیٖز وغیرہ. یِتھَے کٔنۍ چھِ عربی زبانہِ اَندَر ہازا، ہازِ ہی، ذالِکا، تِلکا، ٹھیٖک؟ یِمَن چھِ وَنان اَسہِ اِسم الاشارا. گوٚو گۄڈنیُک نُقطہٕ کیٛاہ چھِ؟ اِسم الاشارا. پٔکِو برونٛہہ کُن، ؤنِو یَتھ کیٛاہ لیکھو أسۍ؟ لِل، لِل احسنت، لِل قریٖب، لِل قریٖب. یَتھ کیٛاہ لیکھو؟ یہِ تہِ چھا لِل قریٖب؟ ہازا لِل، ہاز ہی لِل بعید، ہاز ہی لِل بعید، ہاز ہی لِل بعید، و ہاز ہی لِل قریٖب، و ہاز ہی لِل بعید. ما مانا بعید فِل لُگا اِنجلیٖزِیا؟ لِل بعید. گوٚو گۄڈنیُک نُقطہٕ کیٛاہ اوس؟ اِسم اِشارا. دوٚیِم نُقطہٕ کیٛاہ چھُ؟ لِل قریٖب. ترٛیٚیِم لِل، لِل مُذکر. ما مانا لِل مُذکر؟ ما مانا مُذکر؟ میل. مُذکر مانا ہُہ میل، ٹھیٖک. وَہازِ ہی لِل، لِل مُؤنَس. ما مانا مُؤنَس؟ حسنت. ذالِکا مُذکر، لِل مُذکر، ٹھیٖک. لِل مُؤنَس، احسنتُم، احسنتُم. ہو گیا یہِ. اس کے بعد لِل، ہازِ ہی لِل، وَہازِ ہی، وَہازِ ہی، وَہازِ ہی، کِلا ہُم، کِلا ہُم لِل مُفرَدا، ٹھیٖک چھا؟ سٲری چھِ مُفرَد خٲطرٕ گژھان استعمال. گوٚو اَتھ لیکھو أسۍ لِل مُفرَد. مُفرَد گوٚو سِنٛگیوٗلَر، أکِس خٲطرٕ، ٹھیٖک چھا؟ یِم سٲری چھِ گژھان کَمہِ خٲطرٕ استعمال؟ واحِد، واحِد، واحِد خٲطرٕ. فِلحال چھُنا اَسہِ پوٚرمُت، یہِ اوسُس بہٕ تٔتھی ہٮ۪وان تۄہہِ تھوڑا اٮ۪کزام. احسنت. تھٲیوُ تُہۍ دھیان یوکُن، وۄنۍ چھُ اَسہِ وٕچھُن یِم زَن یِم زٕ چھِنہ، یِمَن ہُنٛد یُس زَن جمع چھِ سُہ کیٛاہ چھُ؟ یِمَن دۄن ہُنٛد یُس زَن جمع چھِ سُہ کیٛاہ چھِ؟ اور یِمَن دۄن ہُنٛد یُس زَن جمع چھِ سُہ کیٛاہ چھِ؟ من مِنکُم یُجیٖب، یَتھ بَنہِ ہا او لا اے. حاضر لفظ یعنی یہِ چھُوا تُہۍ کُنہِ جایہِ وٕچھمُت؟ تُہنٛدٮ۪ن نظرَن تَل کُنہِ جایہِ گُنٛزریومُت؟ قرآنَس منٛز چھا کُنہِ جایہِ آمُت کانٛہہ آیتا تۄہہِ یاد؟ کانٛہہ آیتا یاد یَتھ منٛز تۄہہِ یہِ لفظ آسیو وٕچھمُت؟ کیٛاہ حظ ہولایس؟ نہ تُہۍ ؤنِو آیتہِ ہُنٛد مےٚ تذکِر. کُنہِ جایہِ گوٚمُت نظرِ تَل تۄہہِ یہِ لفظ ہا اولا ای؟ ہا اولا ای کیٛاہ گوٚو؟ ہا اولا ای مطلب گوٚو دیٖز. ہا اولا ای مطلب کیٛاہ گوٚو؟ دیٖز. اور یہِ چھُ دۄنوَیَن خٲطرٕ. اَتھ ہیٚکِو تُہۍ لیکھِتھ یعنی اِسم اِشارا. کیٛاہ ہیٚکِوُس لیکھِتھ؟ اَتھ ہیٚکِو تُہۍ لیکھِتھ اِسم اِشارا. کیٛاہ لیکھِوُس؟ اِسم اِشارا لِل جم اِل قریٖب. کیٛاہ لیکھِوُس؟ لِل جم اِل قریٖب. یہِ چھِ جمع خٲطرٕ گژھان استعمال، لِل قریٖب خٲطر. کیٛاہ لیکھوُس؟ اِسم الاشارا، پَتہٕ لیکھوُس لِل جم اِل قریٖب. لِل
جمع ال اسم الاشاره للجمع القريب للجمع القريب المذكر والمؤنث. مطلب کیا گو؟ یعنی یہ اسم اشارہ یس جمع خطر استعمال گسان نزدیک خطر استعمال گسان پتہ سہ مذکر استن مؤنث استن مشترکہ یہ مشترکہ معنی ہو دشوین خطر سملر یعنی یہ سملر دونوں خطر گسان استعمال یعنی چاہے ہا اولائی مذکر سن تذکر استن ہا اولائی مؤنثن ہن تذکر استن تتہ صرف ہا اولائی یعنی دیز ٹھیک چھا اچھا یت کیا ونیو تھی بیس تیل بیاکھ گو فی الحال لکھو تھی ہا اولائی گو اخ یپر کیا چھس بیاکھ اولائک کیا چھ اولائک اولا این رایت ھذہ ھذا اللفظ این رایت رایتم این رایتم ھذا اللفظ رأينا في القرآن في سورة البقرة في أوائل سورة البقرة في أوائل سورة البقرة أي آية؟ أي آية؟ رقم آية رقم آية اذكروا رقم آية رقم آية رقم آية خمسة خمسة ما شاء الله پنجم آية مباركة يتمز ربن من أولئك هم المفلحون أولئك دوز أولئك دوز اولائکا دوز هم المفلحون امی حسشتم یم کامیاب چھ کم چھ کامیاب گو تہن تذکر چھ پتھ کن آمت توے کور اللہ تعالیٰ ہن کمیک استعمال اسم و اشارہ للجمع اکوی لفظ چینج کرن للبعید یہ بعید خطر استعمال گسان امی چھ تم لوک یم زن کامیاب گئی کم گئی کامیاب تہن تذکر چھ بروہ کن کم چھ تم ذالک الکتاب لا ریب فی ہُدا للمتقین پتہ تہذ کوالٹیز آمت بیان کرنا الذین یؤمنون بالغیب ویقیمون الصلاۃ ویؤتون الزکاۃ الذین یؤمنون بالغیب ویؤتون ومما رزقناهم ينفقون والذین یؤمنون بما انزل الیک وما انزل من قبلک وبالآخرۃ هم یوقنون اولئک هم المفلحون اولئک علی ہدم من ربہم واولئک هم ذ چیز آئی علی ہدم من ربہم واولئک هم المفلحون کوتا تور سمجھ ماشاء اللہ پکو گو فی الحال آو اس یت جائے اسماء الاشارہ یم زن اس چھ چاہے تم قریبک چھ چاہے تم بعیدک چھ تمن دونوں چھ اس انا جمع خطر ہا اولائی اولئک گو اس کی پٹھ روزو تو انشاءاللہ یاد ہا اولائی چھ کمس خطر گسا استعمال مذکر للقریب یہ گو عفن مذکر مونس للقریب یہ گو مذکر مونس لل بھائی دونوں جمع ٹھیک چھا دیز دوز ہاں صاحب کتاب مصنع اونمت ون کی یعنی بروہ کن سہ پکان ام سند حساب ٹھیک چھا اس کیا پریشانی زور تلن پانس پکو پتہ یت جائے حضرات یمو اونمت جمع کیا اونمت یم باقی اسما تمن ہند جمع کت کن بناوا ٹھیک چھا ٹھیک چھا یمو لسان القرآن اس پورمت تمن اس پائی کت کن جمع بناوا یمو نو پورمت اس ون کہین تمن اس نے پائی کہین تہ پکو اس کرو بسم اللہ الجمع جمع کت چھ اس ونا اگر جمع جمعہچ ڈیفینیشن لیکھو جمع جمع کت چھ اس ونا شاباش بہ لیکھنمو عربی پٹھ تھوڑا یہ ڈیفینیشن شارٹ ڈیفینیشن لیکھو اس ٹھیک چھا
عربی پٲٹھی لیکھو کِنہٕ کٲشِر پٲٹھۍ لیکھو؟ ہاں عربی پٲٹھۍ لیکھو کٲشِر پٲٹھۍ لیکھو؟ تھٲیِو یاد. جمع کَتھ چھِ أسۍ وَنان؟ جمع مطلب گوٚو ما زادا ما أکِس أکِس لفظَس چھِ سَنُن، لیکھُن تہِ چھُ گۄڈٕ تہٕ سَنُن تہِ چھُ. ما زادا علی الاثنین، ما زادا علی الاثنین کیٛاہ گوٚو؟ ما زادا علی الاثنین، ما زادا جو کچھ، جو کچھ، زیادہ زیادہ کیا جائے علی الاثنین دو پر، دو پر جو زیادہ کیا جائے دۄن پٮ۪ٹھ یُس زیادٕ یی کرنہٕ تتھ چھِ أسۍ ونان ما زادا علی الاثنین. ٹھیٖک چھا؟ سمجھ چھُوا تران؟ یا لیکھتوس پتہٕ بیاکھ لفظ فا اکثرا، فا اک یا امہِ کھۄتہٕ زیادٕ، یا امہِ کھۄتہٕ زیادٕ، تتھ خٲطرٕ تہِ چھِ أسۍ جمع لفظ استعمال کران. مگر أسۍ ونو مِنِمم کِنہٕ میکزِمم؟ مِنِمم کِنہٕ میکزِمم؟ آ مِنِمم کوتاہ چھُ اسہِ وٕچھُن عربی زبانہِ اندر؟ آ دۄیہِ کھۄتہٕ زیادٕ، مطلب حد کیاہ چھِ؟ زٕ، حد چھِ زٕ، تمہِ کھۄتہٕ زیادٕ گژھن آسٕنۍ. فِل لُگا یعنی دوٗن العربیہ، اکہِ کھۄتہٕ زیادٕ. ٹھیٖک چھا؟ اچھا وۄنۍ چھُ سوال، یُس یہِ عربی زبانہِ ہُنٛد یُس اسہِ چھُنہ یہِ جمع، یہِ کَتٮ۪ن حِصن اندر چھِ أسۍ تقسیٖم کران عربی زبانہِ اندر؟ کیاہ کیاہ؟ کیاہ شباش؟ انواء الجمع کَتٮ۪س چھِ؟ تۄہہِ کھٔژو نیٚنٛدٕر. مےٚ باسان یہِ ڈایلاگ چھُ اَصٕل، ییٚمہِ سۭتۍ گژھِ اِنسان ہُشار. تھٲیِو دیان حضرات، بُنیٲدی طور یہِ چھُ مےٚ تۄہہِ تمہِ وقتہٕ تہِ ووٚنمُت، بُنیٲدی طور یُس عربی زبانہِ اندر جمع چھِ نو آن، کٔژ چھِ اَتھ؟ نو آن، بَس یَن قسمو فی نو آین، یہِ چھُ دۄن قٕسمَن منٛز بُنیٲدی طور گژھان. سَمجھ چھُوا تَران کَتھ منٛز؟ الجم او اسالم، الجم او دوٚیِم، الجم او المکسر، الجم او المکس. سٲری پٔرِو اقرا او جمی ان مرتن اخرا، مرتن اخرا، پٔرِو بیٚیہِ اکہِ پھِرِ بِسوتٍ عالٍ، بِسوتٍ عالٍ، بیٚیہِ کٔرِو اکہِ پھِرِ اَسن تُم بارک اللہ فیٖکُم. گوٚو گۄڈنِچ قٕسم کیاہ چھِ اَسہِ جمہَس یُس عربی زبانہِ منٛز گۄڈنِچ قٕسم چھِ، سُہ کیاہ چھِ؟ اَسالِم. دوٚیِم المکسر، ما مانا سالِم، ما مانا مُکسر. اُذکُر الفاظ صریحہ مختصرا، یُس حظ سالِم چھُ یہِ روزان پَنٕنِس حالتَس منٛز باقٕے یِتھ پٲٹھۍ أسۍ مثلاً وَنو، اگر حظ صالِح ہُنٛد چھُ سُہ حظ بَنہِ صالِح ہوٗنا، واحد حظ چھُ صالِح ہُنٛد تہٕ ہُم بَنہِ سُہ جمع. وۄنۍ حظ اگر مُقصر حظ أسۍ نِمو تَتھ حظ چھِ پھٕٹان سُہ، تَتھ اگر حظ أسۍ قلم نِمو سُہ حظ چھِ واحد، اَتھ حظ بَنہِ اَکھ لام ہُنٛد. یہِ ہیٚکِو تُہۍ اَتھ جاے ؤنِتھ یِم بوزان؟ بِسمہِ اللہ. السلام علیکُم. یُس حظ یہِ جمع سالِم چھِ، یہِ چھِ پنٛنِس ترٛٮ۪ن حرفیَن منٛز چھِ روزان یہِ باقٕے، تِکیٛازِ ہمیشہِ حظ چھِ أسۍ پَران یُس عربیَس منٛز چھِ آسان ترٛٮ۪ن پٮ۪ٹھ مَدا، یِتھ پٲٹھۍ أسۍ فعل آو تِم چھِ پَران، یِم چھِ آسان ترٛٮ۪ن پٮ۪ٹھ
سالم چھ روزان پنس حرفس من باقی اس دمو مثال صالحن صالحن چھ واحد امیک جمع بن صالحون اتھ من آواز تھون اس یاد واؤن صالحون بن امیک جمع البتہ اس مختصر اس درامت کثر من ات آئی یا ون اس تقسیر پھٹن یم سات یہ پھٹان یہ بن کلام کلام بن اکلام اور یت من واؤن گا پہ حوض شکرن طالب اخرى طالب اخر بیکا طالب علم عرفان ماشاء اللہ تُہۍ ؤتھِو شیخ ؤلِو یتھ جایہِ نہ تۄہہِ چھُو نہٕ کَنورزیشَن چھُنہٕ کَرُن جمع سالم جمع مُقصر کٔرِو بیان سُہ کیٛاہ گوٚو طالبہِ علمَن برونٛہہ کَنہِ جمع سالم گوٚو سُہ یُس وَزن پَنُن وَزن تھایہِ برابر ہر معاملَس منٛز جمع مُقصر گوٚو سُہ یُس جمعَس منٛز پَنُن یَتھ وَزن اَسَنت بارک اللہ فی کُما او فی کُم سالم اگر أسۍ سمجھو نا سالم سالم مطلب گوٚو اگر أسۍ اَمیُک آسان ترجُمہٕ سمجھو سالم مطلب گوٚو صحیح صحیح یُس آسہِ تندرُستہٕ یُس آسہِ کَمہِ نِش آسہِ تندرُستہٕ ہر کُنہِ ٲبہٕ نِش ٹھیٖک چھا جمع سالم مطلب گوٚو سُہ جمع یَتھ اَندَر یُس واحِدُک پیٹٲرٕن آسان چھُ مِثال یُس واحِد چھُنہ کُنہِ اِسمَس آسان واحِد پَتہٕ چھِ أسۍ بَناوان تَتھ جمع یُس واحِدُک پیٹٲرٕن چھُ آسان یہِ روزِ برقرار یہِ پھٕٹہِ نہٕ مِثال چھِ اَسہِ برونٛہہ کَنہِ مُسلِم دھیان تھٲیزیو بوڑَس کُن مُسلِم یہِ چھا واحِد کِنہٕ یہِ چھُ جمع یہِ چھا واحِد کِنہٕ جمع چھُنہ واحِد اَتھ کیٛاہ جمع تۄہہِ بوٗزمُت مُسلِمونا بیٚیہِ کانٛہہ جمع مُسلِمیٖن چھُو تۄہہِ بوٗزمُت چھُنہ یُس مےٚ اوٚتانٮ۪تھ ووٚن نہ کہِ واحِدُک پیٹٲرٕن چھُ روزان برقرار کانٛہہ ہے وہ وٕچھو میٖم سیٖن لام میٖم میٖم سیٖن لام میٖم برقرار چھُنا ٹھیٖک میٖم سیٖن لام میٖم برقرار ایڈ کیٛاہ گوٚو واو نوٗن ایڈ کیٛاہ گوٚو یا نوٗن گوٚو یُس واحِدُک پیٹٲرٕن چھُ واحِدُک وَزن چھُ یہِ پھُٹ نہٕ اَتھ تہِ چھِ وَنان سٲلِم سَمٕج توٚروا کٔمِس توٚر سَمٕج تۄہہِ توٚروٕ نہٕ سَمجھی تۄہہِ توٚروٕ نہٕ سَمجھی اَتھ تُلِو تھوٚد گوٚو کٔمِس چھِ وَنان سٲلِم محمد سُلطان نہ یہِ چھُنہٕ تعریٖف ؤنِو سیوٚد تُہۍ ؤنِو یَتھ منٛز واحِدُک وَزن برقرار چھُ روزان چاہے تَتھ پٔتۍ کِنۍ کیٛاہ تہِ ایڈ گژھِ مگر پَنُن واحِدُک وَزن پھٕٹہِ نہٕ تَتھ ٹھیٖک چھا ییٚمِچ مِثال اچھا وۄنۍ تَریو تۄہہِ پانَے سَمٕجھ یہِ کیٛاہ چھِ تیٚلہِ یہِ چھِ اَمیُک اَپوزِٹ مُقصر ٹوٗٹا ہوا مطلب گوٚو یَتھ منٛز نہٕ واحِدُک پیٹٲرٕن برقرار روزِ مِثال ہُہ رجُلُن احسنت رجُلُن چھِ اَسہِ لفظ اَکھ رجُل رجُل معنے کیٛاہ گوٚو ما مانا رجُل رجُل معنے آدمی اَمیُک جمع آسیو تۄہہِ پوٚرمُت بوٗزمُت ما آسیو رِجال رِجال تۄہہِ باسا یَتھ منٛز روٗد پیٹٲرٕن برقرار پھُٹ نہ وٕچھو را را جیٖم جیٖم منٛزباگ اوس ییٚتہِ اوس لام لامَس آو کُس تانۍ منٛزباگ الف گوٚو پھُٹ اَتھ پیٹٲرٕن یہِ روٗد نہٕ برقرار اگرچہِ ایڈ گوٚو اَتھ حرف مگر یُس اَتھ پَنُن پیٹٲرٕن اوس سُہ پھُٹ گوٚو اَتھ چھِنہٕ أسۍ سٲلِم وَنان اَتھ چھِ أسۍ وَنان مُقصر یعنی سُہ جمع یَتھ منٛز واحِدُک وَزن پھٕٹان چھِ یِہوٚے چھِ یِمَن دۄن ہٕنٛز کیٛاہ تعریٖف یِہوٚے چھِ یِمَن دۄن ہٕنٛز تعریٖف یوٗتاہ لیٚکھوا ساروٕے کَمپٕلیٖٹ لیٚکھُن چھُوا ویٖڈیو وٕچھزیو پٔکِو تۄہہِ وۄنۍ برونٛہہ کُن حظ فِلحال پوٚر اَسہِ یَتھ منٛز الجمع یُس زَن چھِ اَسہِ جمع السالم ٹھیٖک چھا بیٚکہِ طرفہٕ کیٛاہ پوٚر الجمعُ المُقصر الجمعُ المُقصر
یُس یہِ جمع سالم چھُنا جمع سالم، کیٛاہ حظ گوٚو رفیٖق صٲب جمع سالم؟ واحدٕکۍ الفاظ روزن برقرار، ٹھیٖک. اَتھ چھِ پَنٕنۍ زٕ قٕسٕم. گۄڈنیُک قٕسٕم چھِ تَتھ چھِ أسۍ وَنان جم او المُذکر السالم. سٲری پٔرِو، اَزَن ترٛاوو اعراب، جم اُل مُذکری السالمُ، جم او المُذکری السالمُ، جم اُل مُذکری السالمُ، جم اُل مُذکرِس وحاظِ ہِل حاضت ترکیٖب کرا تُم فی کِتاب لِسانِ القرآن تحت قاعدا الاضافہ، تحت قاعدا الاضافہ یعنی مُضاف مُضاف الیہ، یاد چھُوا؟ یاد چھُوا؟ یہِ قٲیدٕ چھُ اَسہِ تَتہِ پوٚرمُت، جم اُل مُذکری السالمُ، یَتھ کیٛازِ آو پیش، یَتھ کیٛازِ آے کسرا، یَتھ کیٛازِ آو اَکُے پیش، یہِ ہم نے وہاں پر پڑھا ہے. پٔکِو بیٛاکھ قٕسٕم، جم او المؤنس، جم المؤنس السالمُ، ٹھیٖک چھا؟ گوٚو کٔژ قٕسٕم چھِ اَتھ جمع یُس سالم آسان چھُ یَتھ منٛز واحدُک پیٹٲرٕن برقرار روزان چھِ، تَتھ کٔژ قٕسٕم چھِ؟ زٕ قٕسٕم. اَکھ گوٚو جمع مُذکر سالم، بیٛاکھ گوٚو جمع مُؤنس سالم. پَتہٕ روٗد کہِ یہِ چھِ بِچور یتیٖم، کیٛاہ چھِ؟ اَکھ چھِ یہِ یتیٖم پانہٕ تہِ، نہ یتیٖم چھُنہٕ کیٚنٛہہ، أمِس چھُ مول، مول چھِ یہِ، اَلبتہ یہِ چھُ یورٕ یتیٖم، مطلب أمِس چھِنہٕ خانٛداری نہ چھِ شُرۍ، یہِ چھِ تٔمۍ نِش یتیٖم، مطلب گوٚو أمِس چھُنہٕ بَچے کانٛہہ، مِسکیٖن وَنوس اَسَن، یہِ چھِ مطلب أمِس چھی نہٕ کانٛہہ قٕسٕم، أمِس چھُنہٕ کانٛہہ قٕسٕم، یہِ چھُ کُنُے زوٚنُے. ہاں وٕچھ کیٚنٛہہ پَتہٕ أسۍ کِیاس وِیاس اورٕ لَگٲیِتھ وغیرہ، أمِس چھِ أسۍ کیٚنٛہہ چیٖز جوڑا سۭتۍ، نَتہٕ چھِ یہِ کُنُے زوٚنُے. اَلبتہ یُس یہِ چھُ، ییٚمِس چھِ زٕ شُرۍ، گۄڈنیُک شُر چھُ أمِس مُذکر سالِم، دوٚیِم شُر چھُ أمِس مونَس، مطلب گوٚو اچھا ییٚمہِ تَلہٕ تہٕ ییٚمہِ تَلہٕ کیٛاہ چھِ أسۍ سَمجھا، گوٚو یِم جمع یَتھ منٛز پیٹٲرٕن برقرار روزان چھِ تِم ہٮ۪کَن مُذکر تہِ ٲسِتھ، تِم ہٮ۪کَن مونَس. ییٚمِچ مِثال وٕچھ اَسہِ کیٛاہ ٲس، مُسلِمون، ییٚمِچ مِثال چھِ مُسلِمون، ییٚمِچ مِثال مُسلِمات، مُسلِمات، یہِ گوٚوُس مُسلِمون. اچھا یَتھ چھِ واو تہٕ نوٗن ایڈ گوٚمُت، یَتھ کیٛاہ گوٚو؟ الف تہٕ نوٗن ایڈ، چھُنا ٹھیٖک؟ الف تہٕ تا اَفن، الف تہٕ تا چھُ گوٚمُت اَتھ ایڈ، باقٕے چھِ تی، چھُنا ٹھیٖک؟ مُسلِمون مُسلِمات، مؤمنون مؤمنات، مُنافِقون مُنافِقات، غافِلون غافِلات، بیٚیہِ کانٛہہ؟ صادِقون صادِقات، مُتَصَدِّقون مُتَصَدِّقات، صالِحون صالِحات، بیٚیہِ کانٛہہ؟ بیٚیہِ خالِدون خالِدات، خاشِعون خاشِعات، بیٚیہِ طیبون طیبات، بیٚیہِ کانٛہہ؟ مُشرِکون مُشرِکات، کافِرون کافِرات، مُنافِقون مُنافِقات، احسن تُم، ٹھیٖک. آیِندہ اِنشاء اللہ تعالیٰ تُلو أسۍ وۄنۍ أہٕنٛدۍ قواعد، یعنی أسۍ کِتھ کٔنۍ چھِ یہِ جمع بَناوان، یَتھ کیٛاہ چھِ پَنٕنۍ روٗلٕز، یَتھ کیٛاہ چھِ پَنٕنۍ روٗلٕز، اِنشاء اللہ تعالیٰ یی اَسہِ آیِندہ درس اَندَر. نقطفی حاضل قدر، بارک اللہ فیکم، حیاکم اللہ، جزاکم اللہ خیر، والسلام علیکم ورحمۃ اللہ وبرکاتہ.